بب، چانہِ طرفہٕ چھےٚ سارنٕے دعوت، کُل کٔشیٖرِ چھےٚ دعوت۔ سٲری نا سالس؟ 14مہِ نا؟ چلو گوٚو ٹھیٖک۔ 14مہِ حظ چھُ فقیٖرِ مِلت عبدل صٲبس بنڈار، تمامن چھُ یِوان استدعا کرنہٕ، تِم واتن 14مہِ غلام حسن شیخ سُنٛد گرٕ، تتہِ حظ چھُ بنڈار، سٲری واتن تور حظ۔ تمامن چھِ پیٖر سٕنٛدِ طرفہٕ دعوت حظ۔ اچھا، مےٚ تہِ ژھٕنان راتس۔ ہاں؟ یہِ حظ چھُ دۄہلے پروگرام، دۄہلہِ یِن سٲری حٲضریٖن، یِم عاشقانِ رسول آسن، تِم یِن دۄہلہِ بتہٕ کھیٚنہِ سٲری عبدل صٲبنِس دولت خانس پٮ۪ٹھ۔ تتہِ حظ گژھن تِم فیضیاب سٲری۔ ہر کٲنٛسہِ چھُ دِوان عبدل صٲب پانہٕ دعوت، تی حظ عبدل صٲب؟ سارنٕے حظ؟ سٲری یِن دعوتس، تی حظ؟ بب سیوٚدُے کھسوا کوکرناگ؟ بب، یہِ چھُ 14 جوٗن، تی حظ؟ 14 جوٗن چھُ، اَتہِ چھِ زِٹھۍ عبدالمجیٖد صٲب، غلام حسن صٲب، پرہیز صٲب، اَتہِ چھِ واریاہ زِٹھۍ حظ۔ یِم چھِ دعوت دِوان تمامن، اور واتن تمام عاشقانِ رسول یِم آسن، بیٚیہِ یِم عبدل صٲبٕنۍ چاہن وٲلۍ آسن، تِم واتن اور، تی حظ بب؟ تمامن چھا دعوت؟ تمامن چھُ دِوان بب دعوت حظ۔ خصوٗصی دعوت چھُ دِوان 14مہِ، 14 جوٗن۔ دۄہلہِ حظ یِیِو۔ 14 جوٗن کۄس سا وار یِوان پرہیز صٲب؟ آتھوار حظ، آتھوار۔ بابو، پگاہ چھُ بنڈار ژےٚ، ہاں؟ لُکن پرٛژھوا؟ سارنٕے پرٛژھوا؟ اَہن دِ سارنٕے نا؟ تُل سا، ٹھیٖک چھُ۔ سیوٚدُے کھسو کۄکرناگ۔ کپرن گژھوا؟ کپرنٕے گژھو نا۔ بابس سۭتۍ نا؟ گٲڑۍ واتہِ پتہٕ، پتہٕ کھالو۔ کوٚت گژھو؟ بہٕ چھُس بابس سۭتۍ گاڑِ منٛز۔ اَہَن نا، گژھو نا۔ یَلَے یوت نا تہٕ گٲڑۍ واتہِ۔ یہِ چھُ گاڑِ منٛز وٕنکیٚس۔ بَو، 14 جوٗن کٲلۍ کٮُ۪تھ چھُ آتھوارِ دۄہ بنڈار نا؟ سارنٕے دِمو دعوت۔ سٲری نا؟ چٲنۍ دعوت چھےٚ سارنٕے؟ سارنٕے عاشقانِ رسولن نا؟ چٲنۍ دعوت، تی حظ بَب؟ بے شک، بے شک، مرحبا۔ اکھ مۄہر ہۄکھُر۔ داند، بیٚیہِ چھُ کَٹھ جورا، بوٗزتھا؟ اور واتہِ ژےٚ گٲڑۍ جاسمِنہ۔ کُنہِ نہٕ گاو یِتھَے پٲٹھۍ۔ سوزن آ، گاو تھاو ووٚژھ تہِ بٔرِتھ، ہاں؟ وۄنۍ واتی، وۄنۍ کر ژٕ سجس سۭتۍ رٲبطہٕ، مےٚ تُلِو تھپھ۔ بَب، چایہِ کپ چٮ۪مو ییٚتٮ۪تھ؟ ہیوٚرُے کھسوا؟ اَدٕ ہیوٚرُے کھسو۔ ژوٗنٛٹھ نَیہِ والو منٛز روزُن۔ پرٛٮ۪تھ ژوٗنٛٹھ نَیہِ وال گٔے وٕچھِتھ روزُن۔ پرٛٮ۪تھ ژوٗنٛٹھ نَیہِ وال گٔے وٕچھِتھ روزُن۔ پرٛٮ۪تھ ژوٗنٛٹھ نَیہِ وال۔ ژوٗنٛٹھ روزُن پرٛٮ۪تھ نَیہِ وال قبضہٕ۔